کیٛاہ ونہٕ تِمن پننٮ۪ن ماجن، کورٮ۪ن تہٕ بیٚنٮ۪ن، یِم خاندرن پٮ۪ٹھ لاجہِ نژنہِ، یِمو فیس بُکس پٮ۪ٹھ پنُن پان ہائی لائٹ کوٚر، مگر یپٲرۍ درٛاے دوٚپُکھ، أسۍ چھِ غوث پاکن ہٕنٛدۍ مُریٖد۔ کِتھۍ مُریٖد؟ حضور علیہ الصلوۃ والسلامن فرمو، زمانہٕ واتہِ میون سنت یِن مٔشراونہٕ۔ زمانہٕ واتہِ میٲنۍ سنت یِن، زمانہٕ واتہِ میانٮ۪ن سنتن پٮ۪ٹھ گژھِ نہٕ عملٕے۔ جوانس دپان، ہتا جوان پتھر بِہِتھ چتا تریش۔ دوٚپُن، سہلٕے چھُ، پرواے چھُنہٕ کینٛہہ۔ ہتا جوانا تیٚلہ کر وضو کرنہٕ برونٛٹھ مسواک۔ دپان، سہلٕے چھُ، پرواے چھُنہٕ کینٛہہ۔ ہتا جوانا تیٚلہ وٕچھ، نبی پاکن چیوٚو ترٛٮ۪ن شاہن منٛز، فرمووُکھ، تیٚلہ چتہٕ ژٕ تہِ ترٛٮ۪ن شاہن منٛز تریش۔ دوٚپُن، سہلٕے چھُ، پرواے چھُنہٕ کینٛہہ۔ یعنی أمۍ ژھٕنۍ یِم سٲری سنت مٔشرٲوِتھ۔ جوانس یِوان وننہٕ، تیٚلہ اکھ مۄٹھ تھاو ریش۔ دپان، سہلٕے چھُ، وۄنۍ کیٛاہ اَتھ منٛز کیٛاہ گژھِ، وۄنۍ کیٛاہ گژھِ؟ جوانس یِوان وننہٕ، تیٚلہ گۄڈٕ ہیوٚر تھاو یزار۔ دپان، ہتا امہِ سۭتۍ کیٛاہ گژھِ؟ یعنی یہِ چھُ سٲری سنت وارٕ وارٕ مٔشراوان، یہِ چھُ سٲری سنت وارٕ وارٕ پننیو گرو منٛز نٮ۪بر کڑان۔ اما دلیل کیٛاہ گٔے، وجہ کیٛاہ گٔے؟ توے گٔے بٮ۪مارِ عام، توے گٔے مشکلات عام، توے گٔے سٲنِس یتھ دورس منٛز واریاہ پریشٲنی۔ اما دلیل، وجہ یہی ہے، ہم نے نبی کا طریقہ چھوڑ دیا ہے۔ اسہِ ژھُن پننِس نبی تاجدار سُنٛد طریٖقہٕ۔ سِکھ چھان وٕچھان سِکھ۔ أمِس وَنان، "ژٕ کیٛازِ چھُکھ پگڑی دِوان؟" دَپان، "گرو نانک جی نے رکھی ہے۔" یہِ چھا صحیح؟ "آپ نے یہ کڑا کیوں پہنا ہے؟" دَپان، "گرو نانک جی نے کہا ہے۔" "آپ نے یہ چھری کیوں رکھی ہے؟" دوٚپُن، "گرو نانک نے رکھا ہے۔" "آپ نے یہ سوئی کیوں رکھی ہے؟" سۄ سلے چھےٚ نا تٔمِس آسان، "کیوں رکھی ہے؟" دوٚپُن، "گرو نانک جی نے رکھی ہے۔" یہِ چھُ پننِس مذہبس کیٛاہ کٔرِتھ؟ رٲچھ کٔرِتھ۔ یہِ چھُ پنُن مذہب رٔٹِتھ۔ ہیوٚنٛد وٕچھان صُبحٲے، یہِ کیٛاہ دِوان؟ ڈٮ۪کس۔ یہِ کیٛاہ چھُ ننان؟ یہِ چھُ کیٛاہ؟ ہیوٚنٛد۔ یہِ چھُ غٲر مُسلِم۔ یہِ چھُ صُبحٲے توتہِ گھنٹی چھُ وایان۔ یہِ چھُ صُبحٲے توتہِ یتھ کنہِ برونٛٹھ کنہِ چھُ پنُن سرٕ تراوان۔ مگر اگر ڈوٚل میانہِ جوانا کانٛہہ، سُہ کُس ڈوٚل؟ مُسلمان۔ یورٕ رٹان اسہِ فلٲنی، دپان، "یہِ تے مُسلمانٕے، أمِس کیٛازِ نہٕ ریش؟ ژٕے مُسلمان، ژےٚ کیٛازِ ریش؟" مےٚ دوٚپ، "مےٚ نا بہٕ رٹہٕ ہن نہٕ کینٛہہ، مگر رٹنووُس ییٚمی۔" کیٛازِ یہِ ما پوٚکُے پننِس مذہبس پٮ۪ٹھ؟ کاش کہِ اگر أسۍ سٲری پننِس دیٖنس پٮ۪ٹھ فالو کرن وٲلۍ آسہو، مذہب رٹن وٲلۍ آسہو، دیٖن فالو کرن وٲلۍ آسہو۔ کتھ چھُکھ ونان، أسۍ چھِ خاصے۔ تتہِ نو مۄکلی ساسہٕ منٛز۔ اے میانیو جوانو، میانیو دوستو، وۄنۍ کیٛاہ کوٚر اللہ تعالیٰ ہن بیان؟ دوٚپُن، کمن ہٕنٛز وتھ رٔٹِو؟ پٔزۍ یارٮ۪ن ہٕنٛز وتھ۔ پٔزۍ یارٮ۪ن منٛز گۄڈنِچ جماعت من النبیین۔ گۄڈنِچ کم جماعت؟ دوٚپُن، نبیینن ہٕنٛز۔ ییٚلہِ ژٕ نبیینن ہُنٛد طریٖقہٕ رٹکھ، ییٚلہِ ژٕ پننِس پیغمبر علیہ السلام سُنٛد طریٖقہٕ رٹکھ، تیٚلہِ وَن کانٛہہ طریٖقہٕ تھووا وننَے جناب نبی تاجدارن؟ تھوو نا؟ باتھ روٗم ژاو جناب محمد رسول اللہ، اسہِ ہووُن باتھ روٗم اژنُک طریٖقہٕ۔ مسجد ژاو نبی تاجدار، سائنٹیفک طور تہِ وٕچھِو کیٛاہ چھُ طریٖقہٕ۔ حضوٗرو فرموو، ییٚلہِ مسجد منٛز أژِو تہٕ گۄڈٕنٮ۪تھ کیٛاہ ترٛاوکھ؟ دٔچھُن۔ کیٛازِ؟ دوٚپُن، اگر موت یِیہِ، بار کوکُن چھُ؟ مسجد کُنُے۔ گوٚو، اگر موت یِیہِ، موت کتھ منٛز یِیہِ؟ مسجد منٛز۔ ییٚلہِ وۄنۍ نیرکھ تہٕ کیٛاہ کڑکھ؟ کھووُر کھۄر۔ اما کھووُر ییٚلہِ کڑکھ، بار کوکُن چھُے؟ پتھ کُن۔ گویا پتہ چلا، اگر موت یِیہِ تہٕ مرکھ کتہِ؟ مسجد منٛزٕے۔ وٕچھ سنتن کیٛاہ طریٖقہٕ چھُے میانہِ جوان۔ کُس طریٖقہٕ تھوو نہٕ ہاونَے نبی تاجدار علیہ الصلوۃ والسلامن، مگر أسۍ چھِنہٕ فالو کرنہٕ خٲطرٕ تیار، أسۍ چھِنہٕ پرنہٕ خٲطرٕ تیار، أسۍ چھِنہٕ نبی پاک علیہ السلام سٹڈی کرنہٕ خٲطرٕ تیار۔ ایون کہ میٲنۍ نبی پاکن فرموو، ییٚلہِ باتھ روٗم اژکھ، گۄڈٕ ژٲنۍ زِ کیٛاہ؟ کھووُر۔ پہلے کون سا پانی؟ پتہٕ ییٚلہِ نٮ۪بر نیرکھ تہٕ کٔڑۍزِ کُس؟ دٔچھُن۔ کھووُر ییٚلہِ کڑکھ، بارٕ کوکُن چھُ؟ پتھ کُن۔ نٮ۪بر ییٚلہِ نیرکھ، بارٕ کوکُن چھُ؟ اللہ اکبر۔ تو وقت کیو میانیو جوانو، میانیو عزیزو، وٕچھ کم طریٖقہٕ ہٲے نبی تاجدارن۔ تلہ میانہِ جوان، رٹ یہِ طریٖقہٕ جناب نبی تاجدار علیہ الصلوۃ والسلامن ہُنٛد، تاکہ ژٕ گژھکھ دنیا منٛز تہِ کامیاب، ٲخرتس منٛز تہِ کامیاب۔ من النبیین، گۄڈٕنیُک طریٖقہٕ فرمو پروردگارن، اگر پتہٕ پتہٕ چھُے پکُن کمن؟ نبیینن، نبیینن، نبیینن۔ امہِ پتہٕ فرمونَے دوٚیِم، والصدیقین۔ اگر ایمان والیو کامیاب چھُو گژھُن، تیٚلہِ کمن ہٕنٛز وتھ رٹکھ؟ پٔزۍ یارٮ۪ن ہٕنٛز وتھ۔ من النبیین والصدیقین، تیٚلہِ رٔٹۍ زِ کمن ہٕنٛز وتھ؟ پٔزۍ یارٮ۪ن۔ رٹھ سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ فرماوان ییٚلہِ حضرت شیخ عبدالقادر جیلانی رحمت اللہ تعالیٰ علیہ سُنٛد بابہٕ صٲب شیخ ابو صالح جنگی رحمت اللہ تعالیٰ علیہ دپان، أمِس اوس ٲخری چِلہٕ کڑُن۔ کیٛاہ اوسُس؟ مٲلۍ اوسُس ووٚنمُت، گوٚبرا، وۄنۍ کڑ چِلہٕ، یہِ چھُے ژےٚ ٲخری۔ اوٚتام ٲسۍ أمۍ واریاہ کٔرمٕتۍ، مگر وۄنۍ چھے نہٕ ژےٚ 40 دۄہن کٲنٛسہِ سۭتۍ کتھ کرٕنۍ فی الحال۔ یہِ چھُے ژےٚ اکھ وظیفہٕ اکھ، اکھ کورس اکھ، نہ چھُے ژےٚ یِمن دۄہن کینٛہہ کھیوٚن چیوٚن تمہِ آیہِ۔ یہِ آو، ییٚلہِ یِم دۄہ مُکمل گٔے، یہِ چھُ وۄنۍ اورٕ کوکُن پکان، گرٕ کُن واپس۔ ییٚلہِ گرٕ کُن واپس پکان پکان گوٚو، وتہِ چھِ پکان اکھ کۄلا، اکھ نالا۔ أمِس چھےٚ نا ہُتہِ بۄچھِ لٔجمٕژ واریاہ۔ أمۍ ییٚلہِ نالس کُن نظر ترٲو، ژوٗنٛٹھا وُچھُن خوٗبصوٗرت وِرٕ گژھان۔ أمۍ ژوٗنٛٹھۍ نیوٗ شیخ ابو صالح رحمت اللہ علیہس کیٛاہ؟ دِل۔ ییٚلہِ أمۍ یہِ ژوٗنٛٹھ کھوڑ، فرماوان اتھ کُن ترٲوٕن نظر، نفسن کھیٚیہِ گرٛاے۔ فرماوان أمۍ کوٚڑ اتھ ژوٚپ۔ تواریٖخن منٛز چھُ آمُت ژوٚپُے یوت کوٚڑنس، وولُن نہٕ بۄن کُن کینٛہہ، رسٕے یوت گوٚو کتھ منٛز؟ یُتھُے دند ژٲرنس تہٕ اپٲرۍ گٔے آواز، اے ابو صالح جنگی رحمت اللہ تعالیٰ علیہ، ژوٗنٛٹھِس ہے ژوٚپ کوٚڑُتھ، مگر یہِ وُچھتا یہِ کمہِ باغُک چھُ یہِ ژوٗنٛٹھ؟ تٔمِس مٲلکس ہیوٚتھا اجازت، ییٚمہِ باغُک یہِ ژوٗنٛٹھ چھُ؟ ژےٚ ژوٚپا ژھُنُتھ ییٚتہِ پٮ۪ٹھ ہور تانٮ۪تھ کٔڑِتھ؟ یِہوٚے چھا تقویٰ؟ یِہوٚے چھا پرہیزگٲری؟ یِہوٚے چھا خۄدایہِ سُنٛد خوف؟ ابو صالح جنگیَس ژاے تھر تھر، دوٚپُن، پانو یہِ کیٛاہ کوٚرُتھ؟ نا نا، یہِ نا با چھُنہٕ تقویٰ، یہِ نا با چھَنہٕ پرہیزگٲری۔ أمِس اوس گرٕ کُن پکُن، اتی پٮ۪ٹھ پھیوٗر واپس۔ دوٚپُن، یوٚت کال نہٕ گۄڈٕ یہِ معلوٗم کرٕ، یہِ کمہِ باغُک ژوٗنٛٹھ چھُ۔ فرماوان، پکان پکان ییٚلہِ واپس ووت، اتہِ وُچھُن ژوٗنٛٹھۍ کُل اکھ، اتھ وُچھِن لنجہِ جورا أتھۍ کۄلہِ کُن اللہ۔ دوٚپُن، یا تہِ گژھِ آسُن ییٚمی باغُک یہِ ژوٗنٛٹھ۔ فرماوان، اندر ژاو، اتہِ وُچھُن نیکوکار بزرگا ژوٗنٛٹھۍ کُلِس سۭتۍ کلہٕ بۄن کُن ترٲوِتھ، آرامہ ترٲوِتھ، چشمہٕ بند کٔرِتھ، تہٕ اتی گوٚو ابو صالح جنگی رحمت اللہ تعالیٰ علیہ۔ حضرت عبداللہ صومعی رضی اللہ تعالیٰ عنہ، دوٚپنَس، اے عبداللہ صومعی رحمت اللہ تعالیٰ علیہ، تلہ مےٚ وَن، یہِ چھا چانی باغُک ژوٗنٛٹھ؟ یہِ ووٚتھُس واپس، دوٚپنَس، آ، یہِ چھُ میانی باغُک ژوٗنٛٹھ۔ دوٚپنَس، مےٚ حض کوٚڑ یَتھ ژوٚپ، مےٚ حض گوٚو اَمیُک رَس پننہِ یٔڈ منٛز۔ مےٚ وَن تہٕ حض، مےٚ چھُکھا اَتھ ژوٗنٛٹھِس بۄکھچان کِنہٕ نہٕ؟ اَتھ ژٔپِس چھُکھ مےٚ؟ آ، عبداللہ صومعی رحمت اللہ علیہ اوس نہٕ چٲنۍ تہٕ میٲنۍ پٲٹھۍ بُزرگ، نہ، أمِس ٲس معرفتٕچ نظر عطا کٔرمٕژ کٔمۍ؟ پروردگارن۔ دوٚپُن، یہِ ہا چھُ تقویٰ وول، مگر وُنہِ چھَس اَتھ منٛز تھوڑا خٲمی پہنتھ۔ دوٚپنَس، بہٕ ہسا دِمَے معٲفی، مگر ژےٚ چھُے 11 ؤرِین گۄڈٕ یَتھ باغس کَرٕنۍ گُڈٲے۔ یہِ اوس پننہِ کورِ ژھانڈان نکاح۔ یہِ اوس پننہِ کورِ ژھانڈان نکاح، مگر أمِس اوس نہٕ پننہِ کورِ برابر مرد میلان، تقویٰ وول میلان، پرہیزگار میلان۔ أمۍ دوٚپ، اگر میانہِ کورِ سۭتۍ نکاح کرنُک حقدار چھُ، سُہ چھُ یِہوٚے، کیازِ ییٚمِس منٛز چھُ تقویٰ، مگر وُنہِ چھَس اَتھ منٛز تھوڑا کمی پہن، یہِ کمی کرس بہٕ دوٗر وۄنۍ۔ روٚٹُن پننِس تربیتس منٛز، روٚٹُن پننِس۔ ییٚلہِ تربیتس منٛز روٚٹُن تہٕ 11 ؤری ادا گٔے، مٲلۍ سوٗز ٲخری چِلہٕ کڑنہِ۔ اورٕ ییٚلہِ واپس آو تہٕ یہِ چھُ وۄنۍ واپسٕے پکان۔ فرماوان، یہِ چھُ أتھۍ طلبس منٛز، تربیتس منٛز۔ کیازِ رۄب دپان، "وَکُونُوا مَعَ الصَّادِقِينَ"۔ ایمان اننہٕ پتہٕ چھے ژےٚ وتھ رٹٕنۍ کمن ہٕنٛز؟ نتہٕ واتکھ نہٕ مقامس، نہ، نہ، نتہٕ واتکھ نہٕ منزلس، نتہٕ واتکھ نہٕ منزلس۔ ییٚلہِ ژٕ پٔزیارٮ۪ن ہٕنٛز وتھ رٹکھ، ییٚلہِ أمۍ أمۍ سٕنٛز وتھ رٔٹ تہٕ دوٚپنس، میانہِ پیٖرٕ، وۄنۍ حض گٔے دۄہ ادا، وۄنۍ ؤنۍتو بخچان چھُکھ حض؟ دوٚپنس، گوٚبرا بہٕ بخچے، مگر گۄڈٕ ونے اکھ شرط، گۄڈٕ ونے مےٚ وَن یہِ شرط مانکھ میون۔ دوٚپنس، حضور، بہٕ حض چھُس ماننہٕ خٲطرٕ تیار، کیازِ چانہِ باغُک حق چھُم کھیوٚمُت۔ دوٚپنس، بہٕ وَنے، مسجد پاکُک تھٲیزیو خاص خیال، اللہ تعالیٰ کٔرِو نارس گُلزار، پروردگار ہاوِ رُت بہار۔ دوٚپنس، گوٚبرا، بہٕ دِمے معٲفی، مگر یتھ شرطس پٮ۪ٹھ۔ دوٚپنس، حضور، ؤنِو۔ دوٚپنس، مےٚ چھےٚ یہِ کوٗر أنۍ۔ ہاں، مےٚ چھےٚ یہِ کوٗر، مےٚ چھےٚ یہِ کوٗر کٔج، مےٚ چھےٚ یہِ کوٗر زٔر، مےٚ چھےٚ یہِ کوٗر لٔنٛڈ۔ وَن گوٚبرا، تٔمِس سۭتۍ کرکھا نکاح، تیٚلہِ دِمے معٲفی۔ عبداللہ سامی رحمت اللہ تعالیٰ علیہ ییٚلہِ أمِس یہِ شرط چھُ تھاوان، شیخ ابو صالح جنگی رحمت اللہ علیہ گوٚو پریشان۔ دوٚپُن، پانو کرکھ کیٛاہ؟ زندگی چھے بسر کرٕنۍ أمِس خاتوٗنہِ سۭتۍ۔ زندگی چھے گُزارٕنۍ أمِس خاتوٗنہِ سۭتۍ۔ وۄنۍ کیٛاہ چھُ یہِ شرط چھُے بڑٕ خطرناک۔ مگر أمۍ دیُت سونٛچا پننِس پانس سۭتۍ، دوٚپُن، پانو، یہِ زندگی چھے دۄن دۄہن ہٕنٛز مہمان۔ از چھُ خبر پگاہ آسہِ کھا، پگاہ چھُ خبر کٲلۍ کٮ۪تھ آسہِ کھا۔ ہتا یہِ چھُے أچھن ہُنٛد تما۔ دوٚپُن، حضور، بہٕ حض چھُس نکاح کرنہٕ خٲطرٕ تیار۔ فرماوان، ییٚلہِ آمادٕ گوٚو، نکاح پوٚر عبداللہ سامی رحمت اللہ تعالیٰ علیہ۔ فرماوان، ییٚمہِ دۄہ گۄڈٕنِچ راتھ چھُ ابو صالح جنگی رحمت اللہ تعالیٰ علیہ، یہِ بہٕ ژاو پننِس حجرے مبارکس اندر، اتہِ کٔرٕن سلاما، اتہِ وُچھُن آفتابُک اڑا أنٛدرٕ کنہِ، یِہوٚے وُچھُن پرٛزلان تہٕ چمکان۔ أمۍ کٔر سلام، السلام علیکم، اور میلیو واپس جواب، وعلیکم السلام۔ دپان پوٚت خوری درٛاو واپس ابو صالح جنگی رحمت اللہ علیہ۔ یہِ گوٚو پننِس ہیہر بابس، دوٚپنس، حضرت، ژےٚ دوٚپُتھ سۄ چھِ زٔر، تۄہے فرمووُ سۄ چھِ أنۍ، تۄہے فرمووُ سۄ چھِ کٔج، تۄہے فرمووُ سۄ چھِ لٔنٛڈ۔ میانہِ پیٖر، مگر بہٕ یِم اندر ژاس، مےٚ حض کٔرمے أمِس سلام، أمۍ حض دیُت مےٚ اورٕ واپس سلامہِ جواب۔ سۄ نہ حض چھنہٕ لٔنٛڈ، سۄ نہ حض چھنہٕ زٔر، سۄ نہ حض چھنہٕ أنۍ۔ تٔمۍ ہے پرزنووُس میانہِ پیٖرٕ بہٕ تہِ، تٔمۍ ہے کلام تہِ کوٚر، تٔمۍ ہے سلام تہِ بوٗز، سۄے اورٕ یورٕ تہِ کران، تۄہے اَمہِ آیہِ فرمووُ۔ دوٚپنَس، بوز میانہِ گوٚبرا، میانہِ وننُک مطلب کیٛاہ اوسُے؟ دوٚپنَس، وَن میانہِ بابہٕ کیٛاہ دٔلیٖل؟ دوٚپُن، أنۍ ؤنۍ مےٚ اَمہِ موٗجوٗب، تٔمۍ نہ چھُے نہٕ وٕنیُک تام پننہِ حُجرٕ منٛز زانٛہہ قدم ترٛوومُت نٮ۪بر کینٛہہ، تٔمۍ نہ چھے نہٕ وٕنیُک تام غٲر محرمس کُن نظرٕے ترٛٲومٕژ۔ تقویٰ، تقویٰ۔ أمِس ہا چھُ تقویٰ، أمِس ہا چھُ پرہیزگٲری ییٚمہِ آیہِ۔ مےٚ دوٚپمَے سۄ چھے زٔر، تٔمۍ نہ چھے نہٕ وٕنہِ تام کٲنٛسہِ غٲر محرم سٕنٛز آواز بوٗزمٕژ کینٛہہ۔ کیٛاہ وَنہٕ تِمن پننٮ۪ن ماجن، کورٮ۪ن تہٕ بیٚنٮ۪ن، یِم خانٛدرن پٮ۪ٹھ لاجہِ نژنہِ، یِمو فیس بُکس پٮ۪ٹھ پنُن پان ہائی لائٹ کوٚر، مگر یپٲرۍ درٛاے دوٚپُکھ، أسۍ چھِ غوثِ پاکن ہٕنٛدۍ مُریٖد۔ کِتھۍ مُریٖد؟ غوثِ پاکنہِ ماجہِ کُن ترٛاو نظر، غوثِ پاکنہِ ماجہِ کُن ترٛاو نظر میٲنۍ بیٚنی، غوثِ اعظم سٕنٛزِ ماجہِ کُن ترٛاو نظر میٲنۍ بیٚنی۔ فرماوان شیخ ابو صالح جنگی رحمت اللہ علیہ، مےٚ چھُ پنُن ہیہر باب ونان، دپان چھُم، گوٚبرا، مےٚ ؤنۍ مے أنۍ، تٔمۍ چھُے نہٕ وُنیُک تام کٲنٛسہِ غٲر محرمس کُن کیٛاہ نظرٕے ترٲومٕژ۔ ناو اوسُس ام الخیر فاطمہ، حضرت شیخ عبدالقادر جیلانی سٕنٛزِ ماجہِ۔ اللہ اللہ میانیو جوانو، یہِ ؤژھ واپس۔ عبداللہ سامی رحمت اللہ علیہ دوٚپنس، گوٚبرا ولا بہٕ ونے۔ مےٚ دوٚپمے سۄ چھے کٔج، تٔمۍ چھے نہٕ وُنیُک تام کٲنٛسہِ ہٕنٛز غیبت کٔرمٕژ کینٛہہ۔ مےٚ دوٚپمے سۄ چھے لٔنٛڈ، سۄ چھے نہٕ وُنیُک تام پننہِ گیٹہٕ نٮ۪بر درٛامژٕے۔ تٔمِس چھے نہٕ پَے کتھ کُلِس چھُ مۄدُر مٮ۪وٕ وسان، کتھ کُلِس چھُ ژوٚک مٮ۪وٕ وسان۔ دوٚپنس، بہٕ اوسُس أہنٛدِ خٲطرٕ ژھانٛڈان نیک صالح مرد، یُس میانہِ بچی سۭتۍ کیٛاہ کرِ؟ نکاح کرِ۔ اتہِ آو مےٚ چون لبنہٕ، ییٚلہِ ژےٚ شجرۂ نسب بیان کوٚرُتھ، یہِ اوس رلان حضرت علی کرم اللہ تعالیٰ وجہ الکریمس سۭتۍ۔ مےٚ دوٚپ، چھُنہ صلاح، پننہِ کورِ ہُنٛد نکاح کرٕ بہٕ تۄہی سۭتۍ۔ شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ سٕنٛز والدہ محترمہ، امہِ آیہِ تقویٰ واجیٚنۍ تہٕ پرہیزگار، امہِ آیہِ خدایس کھوژن واجیٚنۍ، کیٛاہ أہنٛدِس بطنس منٛز پلہِ نا شیخ عبدالقادر؟ یِہوٚے فرماوان، دپان، ییٚمہِ دۄہ مےٚ ڈم لوٚگ شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ، دپان، مےٚ آیہِ تمام ولی، یِم آیہِ یِتھ پٲٹھۍ نبی پاک علیہ السلام حضرت آمینہ سٕنٛدِس بطنس منٛز اوس، پتہٕ آیہِ آمینہس حضرت آدم علیٰ نبینا علیہ السلام، حضرت نوح علیٰ نبینا علیہ السلام، یِم آیہِ حضرت آمینہس مبارک بٲدی دِنہِ۔ آمینہ، مبارک چھُے، بطنس منٛز چھُے قرار کٔرِتھ حضرت محمد، حضرت ام الخیر فاطمہ، حضرت عبدالقادر جیلانی سٕنٛز والدہ محترمہ فرماوان، دپان، ییٚمہِ دۄہ مےٚ شیخ عبدالقادر جیلانی کیٛاہ لوٚگ؟ ڈم لوٚگ۔ دپان، مےٚ ہسا آیہِ ولی، یِم آیہِ مےٚ بروٗیہِ شکلہِ اندر۔ ہے ام الخیر فاطمہ، مبارک چھُے، بطنس منٛز چھُے پلان ؤلین ہُنٛد سردار۔ وُنہِ چھُ کتہِ یہِ؟ ماجہِ ہٕنٛدِس شِکمس منٛز۔ یِمن چھِ ونان مادر زاد ولی، یِم چھِ اورے ولی۔ أمِس ماجہِ نِش آیہِ اکہِ دۄہ، ییٚلہِ دپان ژٔنٛدٕر درٛاو نہٕ اکہِ وقتہٕ کینٛہہ، اوٚبُر اوس، یہِ آو نہٕ اتھی۔ یِم آیہِ ام الخیر فاطمہس نِش، حضرت عبدالقادر جیلانی صٲبنہِ ماجہِ نِش۔ دوٚپنس، اسہِ ؤنۍ تو، از چھا روزدر بِہُن کِنہٕ نہٕ؟ یہِ ؤژھٕکھ واپس، بِہُن چھُ۔ دوٚپنس، تۄہہِ کِتھ پٲٹھۍ چھِ پَے؟ دوٚپنس، شیخ عبدالقادر جیلانی صٲبن چیوٚو نہٕ صبح پٮ۪ٹھٕ دۄدٕے۔ امہِ آیہِ اوس شیخ عبدالقادر جیلانی صٲبٕنۍ کرامات بچپن پٮ۪ٹھے کرامات۔ تو وقتی کیوں میانیو جوانو، میانیو عزیزو، عرض اوسُس کران تقویٰ، پرہیزگٲری۔ أمۍ کٔر کٲم، تقویٰ امہِ آیہِ، رس قطرے یوت گوٚو کتھ منٛز؟ أسۍ چھِ لچھِ وادٕے برٛکن۔ اسہِ لٲگۍ کورٹن کیس، ییٚمِس حق پنُن، دپان، مےٚ ہسا کُن زٔمیٖن جاداد۔ ییٚمۍ دیُتنم دھوکہٕ، دوٚپنم، بہٕ لاگنے نیٚچوٗ نوکری۔ یہِ کینٛژھا گرِ اوسُم، تہِ کوٚرُم أمسٕے حوالہٕ۔ وۄنۍ چھُم یِہوٚے کالہٕ پگاہ کران، صُبحس کران۔ وۄنۍ حظ تھوٚکُس مولانا، مےٚ نہ حظ چھَنہٕ گرِ بیٚہنس تہِ صوٗرت۔ یِہوٚے وَنی نیٚبرٕ کنہِ حدیث، یِہوٚے وَنی نیٚبرٕ کنہِ ہُہ گوٚو جہنمی، یہِ گوٚو جنتی۔ ہتا نادان میانہِ انسان، میانہِ بایہِ، گۄڈٕ کرتا نظر، ژےٚ لوٗکُن حق چھُتھ کھیوٚمُت، اتھ کتہِ بخشی پروردگار؟ اتھ کتہِ بخشی رب ذوالجلال؟ ژےٚ پننہِ بچہٕ سُنٛد حق کھیوٚتھ، اتھ کتہِ بخشی رب ذوالجلال؟ ژےٚ پننہِ کورِ ہُنٛد حق کھیوٚتھ، ییٚمِس کورِ حق چھُ دِوان شریعت۔ بایو کوٚر کورٮ۪ن غدر، بٲے کوٚر بٲیِس غدر، بٲے کوٚر بٲیِس نۄقصان۔ وَن میانہِ جوانا، یہِ کیُتھ بوے؟ وَن میانہِ جوانا، یہِ کِژھ بیٚنہِ؟ وَن میانہِ جوانا، یہِ کِژھ خاندارٮ۪ن؟ ہتا نادان، ییٚتہِ روٗدۍ صرف ناو کے مسلمان، الا ماشاء اللہ۔ یِمن خداے سُنٛد خوف، یِمن رب سُنٛد ڈر، یِم کھوژان پروردگار عالمینس۔ تِم دپان، أسۍ گژھو نہٕ کٲنٛسہِ ہٕنٛز رۄپے کھیٚنۍ کینٛہہ، کیازِ ییٚتہِ زن کھٮ۪مہاو، تتہِ کیٛاہ دِمو پروردگارس جواب؟ مُریٖد یُس آسہِ مُریٖد، لفظ غوث پاکن ہُنٛد مُریٖد، یہ کبھی غلط کر ہی نہیں سکتا، کبھی جھوٹ بول ہی نہیں سکتا، بول ہی نہیں سکتا۔ تقویٰ تہٕ پرہیزگٲری ہُنٛد مقام چھُ ییٚمہِ آیہِ۔ ابو صالح جنگی رحمت اللہ تعالیٰ علیہ، یہِ چھُ ژوٗنٛٹھِس تہِ معٲفی ہٮ۪وان۔ کہن ؤرین اتھ ژوٗنٛٹھِ ژوٚپ کڑنس پٮ۪ٹھ، اتھ باغس گۄڈٲے کران، اتھ باغس خدمت کران، اتھ باغس یِم چیٖز کران۔ مگر میانہِ جوانا، أمِس چھُ یِہوٚے مقصد، یہِ گوٚژھ مےٚ اتھ ژوٗنٛٹھِس کیٛاہ دیُن؟ معٲفی دِنۍ۔ وَکُونُوا مَعَ الصَّادِقِينَ۔ رب فرماوان، ایمان اننہٕ پتہٕ کھوٗژِو کٔمِس؟ ییٚلہِ ژٕ کھوژکھ، وۄنۍ پکھ کمن پتہٕ پتہٕ؟ صادقیٖنن۔ حضرت شیخ عبدالقادر جیلانی رحمت اللہ علیہ، یِہوٚے چھُ نیران، ماجہِ دپان، "موجی، بہٕ گژھٕ ہا وۄنۍ علمِ دیٖن حٲصِل۔" کیٛازِ علم چھُنہ ہیٚچھُن، علم چھُ ہیٚچھُن، مگر اَسہِ ہیوٚچھ نہٕ۔ اَسہِ بنٲے پنٕنۍ بچہِ ڈاکٹر، مگر قرآن نِش تھٲے بے خبر۔ اَسہِ بنٲے پنٕنۍ ڈاکٹر، انجینئر، بڑٮ۪ن بڑٮ۪ن سکوٗلن ترٛٲے، مرحبا، پٔرِن، سٲنۍ بچہِ گژھن ایجوکیٹڈ آسٕنۍ، یِم گژھن ہر کانٛہہ زبان پرن وٲلۍ آسٕنۍ۔ مگر یِم گژھن نہٕ تیٚلہِ، یہِ کِتھ پٲٹھۍ کرِ انگریزس موٹِویٹ؟ ژھوٚرُے انگلش پرُن کتھ لگہِ؟ أمِس چھَنہ گۄڈٕ سیٖرت پرٕنۍ جناب نبی پاکن ہٕنٛز؟ أمِس چھُنہ گۄڈٕ قرآن پرُن؟ أمِس چھُنہ گۄڈٕ پننہِ دیٖنہٕ خٲطرٕ نالیج ضروٗرت؟ یہِ کرِ نہ ہُمِس موٹِویٹ تیٚلی؟ یہِ زن پرِ ژھوٚرُے، یہِ زن بنیو انجینئر، مگر قرآنٕچ چھس نہٕ پتہٕے، یہِ کیٛاہ کرِ؟ أمِس چھُ ضروٗری دُنیاہس سۭتۍ سۭتۍ کیٛاہ پرُن؟ دیٖنس سۭتۍ سۭتۍ دُنیا تہِ، دُنیاہس سۭتۍ سۭتۍ دیٖن تہِ، مگر ترجیح گوٚژھ یہِ دیٖنس دیُن۔ ترجیح گوٚژھ کتھ دیُن؟ کتابو منٛز اعلیٰ کتاب کۄس چھِ؟ قرآن مجید، قرآن حکیم۔ وقتہٕ کیو جوانو، عبدالقادر جیلانی ماجہِ ہٮ۪وان کیٛاہ؟ اجازت۔ وٕچھ، دِژٕن اتٮ۪تھ مُریٖدن تربیت۔ دوٚپُن، مُریٖدو، ییٚلہِ تُہۍ کُنہِ جایہِ گٔژھِو، ماجہِ ٲسِو کیٛاہ ہٮ۪وان؟ ییٚلہِ یہِ اجازت دیٖوٕ، فرماوان شیخ عبدالقادر جیلانی ییٚلہِ ماجہِ نِش گوٚژھ، کیٛازِ مٲلۍ اوس گۄڈَے کوٚرمُت کیٛاہ؟ انتقال۔ شیخ ابو صالح جنگی رحمۃ اللہ علیہن کوٚر گۄڈَے انتقال۔ وۄنۍ کۄس روٗز؟ موج۔ ییٚلہِ روٗز، دوٚپنَس، "موجی، دِکھ نا مےٚ اجازت؟" گوٚبرا، کیٛاہ دٔلیٖل؟ بہٕ گژھٕ ہا علمِ دیٖن حٲصِل کرنہِ۔ فرماوان، یہِ ووٚتھُس واپس، دوٚپنَس، "گوٚبرا، اگر بہٕ ژٕ رُکاوَتھ، مےٚ ما رَٹہِ پروردگار، اس لیے گژھ، بہٕ کرٕ چٲنۍ جُدٲیی برداشت، مگر چون یہِ علم نہ حٲصِل کرُن گژھم نہٕ برداشت، تو جا۔" دوٚپنَس، "مےٚ نہ چھُے نہٕ گوٚبرا ییٚتہِ کانٛہہ چیٖز موٗجوٗد، البتہ مٲلۍ سٕنٛز 40 درہم چھی۔" یِم تھٲینَس أنٛدٕرۍ کِنۍ گٔنٛڈِتھ، سُوِتھ۔ دوٚپنَس، نیران نیران، "گوٚبرا، پوٚز ٲسۍ زِ وَنان۔" کیٛاہ؟ پوٚز ٲسۍ زِ وَنان۔ گوٚو غوثِ پاکَن ہُنٛد مُریٖد گژھِ گۄڈٕنٮ۪تھ کیٛاہ آسُن؟ پٔزیور۔ یہِ گژھِ پٔزیور آسُن۔ شیخ عبدالقادر جیلانی رحمت اللہ تعالیٰ علیہ ییٚلہِ درٛاو علمِ دیٖن حٲصِل کرنہِ، فرماوان، وُنہِ چھُ وتے، ڈاکوو لوگ کیٛاہ کرُن؟ گیراو کرُن، سارنٕے ہُنٛد مال نیوٗ۔ اتہِ وٲتۍ أمِس بچس، أمۍ ووٚتھُکھ واپس، دوٚپنکھ، "یتھ ٹھیلس منٛز چھُو نہٕ کینٛہہ، میانہِ ماجہِ چھِ مےٚ أنٛدٕرۍ کِنۍ 40 درہم، دینار تھٲومٕتۍ۔" فرماوان، یِمو ترٛوو اسُن أمِس۔ کٔمِس؟ عبدالقادر۔ یِمو ترٛوو اسُن أمِس، ٹھٹھٕ کوٚرہوس۔ دوٚپُس، "ہیا وٕچھ یہِ کیٛاہ ونان؟" یِمو ترٛوو یہِ یَلَے۔ یِم گٔے سردارس۔ دوٚپُس، "حضرت، اَسہِ حض ووٚن پھلٲنِس، پونٛسہٕ کَتہِ چھی؟" أمۍ دوٚپ، "ماجہِ چھِم تھٲمٕتۍ أنٛدٕرۍ کِنۍ سُوِتھ۔" اَسہِ حض ترٛوو سُہ یَلَے۔ اَسہِ دوٚپ، یہِ چھُ مذاق کران، ٹھٹھٕ کران۔ یہِ سردار ووٚتھُکھ، دوٚپنکھ، "اس بچے کو میرے پاس لے آؤ۔" ییٚلہِ بچہٕ اوٚنُکھ، دوٚپُس، "کیٛاہ سا چھُکھ ونان؟" یہِ ووٚتھُس واپس، دوٚپُن، "اے ڈاک ونی نہٕ سردار، یِم چٲنۍ چیلہٕ آے، یِمو ژھٕنۍ مےٚ پلو دوٗنِتھ۔ مےٚ دوٚپ یِمن سیوٚدُے، اتھ منٛز چھُو نہٕ تھوٚومُت ماجہِ میانہِ، تٔمۍ چھُ مےٚ أنٛدرٕ کِنۍ تھوٚومُت سُوِتھ۔ یِم کیٛاہ ژھانٛڈن یتھ منٛز؟" اللہ اکبر۔ أمِس ووٚتھ یہِ سردار، دوٚپُن، "أمِس کٔرِو تلٲشی۔" فرماوان، ییٚلہِ تلٲشی أنٛدٕرۍ کِنۍ کٔرِکھ، واقعی درٛاے اتہِ یِم پونٛسہٕ۔ أمِس ووٚتھ یہِ ڈاکوَن ہُنٛد سردار، ہتا گوٚبرا، ژےٚ کیٛازِ ووٚنُتھ پوٚز؟ ژےٚ چھے نا پَے ڈاکوٗ چھُ؟ اَسے یوٗت مال ژھُن یَپٲرۍ لُٹٲے لُٹٲے، أسۍ حض چھِ ژوٗرِ نِوان یہِ مال، ژٕ کیٛازِ چھُکھ پوٚز وَنان؟ ژےٚ کَمہِ چیٖزَن ووٚننوکھ پوٚز؟ دوٚپنَس، بوز سا ہے، ییٚلہِ بہٕ گَرِ درٛاس، نیران نیران کٔر مےٚ پننہِ ماجہِ نصیحت۔ دوٚپنَس، میانہِ گوٚبرا، کینٛہہ تہِ بٔنۍ نَے، مگر پوٚز وَنُن ترٛٲوزِ نہٕ کینٛہہ۔ مےٚ دوٚپ، اگر مےٚ ییٚتی نافرمٲنی لٲج ماجہِ ہٕنٛز کرٕنۍ تہٕ کامیٲبی کتہِ میلٮ۪م؟ یہِ ووٚتھ واپس، أمِس ووٚتھ اوٚش أمِس ڈاکوَن ہٕنٛدِس سردارس۔ دوٚپُن، دِیِو نظر، یا چھُ ماجہِ ہٕنٛدِس فرمانس رٲچھ کٔرِتھ۔ اسہِ ہا پروردگار فرماوان، پوٚز ؤنِو، وقولوا قولا سدیدا۔ ییٚلہِ کلام ٲسِو کران، یہِ کلام ٲسۍزیو پوٚز کران۔ دوٚپُن، یہِ ڈاکوَن ہُنٛد سردار، یہِ لوٚگ وَدنہِ، أمۍ لوٚگ اوٚش ترٛاوُن۔ أمۍ دوٚپ أمِس، دوٚپنَس، ہے بچا، اَسہِ ہا گٔے غلطی، معٲفی دِیِو۔ تلا اَسہِ تہِ بناوکھ نا پنٕنۍ غلام۔ دپان، وُنہِ چھُ تعلیٖم حٲصِل کرنے پکان۔ شیخ عبدالقادر جیلانی 40 ڈاکوٗ بنٲیِن پنٕنۍ طلبگار۔ یِمے 40 ڈاکوٗ بنے وقتٕکۍ ولی۔ نگاہ مرد مومن سے بدل جاتی ہے تقدیر، اگر ہو ذوق یقیں پیدا تو کٹ جاتی ہے زنجیریں۔ پٔکِو یِمن اولیاءن پتہٕ پتہٕ، کیازِ یِمو چھُ طریٖقہٕ دیُتمُت جناب محمد۔ وَکُونُوا مَعَ الصَّادِقِينَ۔ رۄب دپان، ایمان اننہٕ پتہٕ پٔکِو کمن پتہٕ پتہٕ؟ پٔزیارٮ۪ن پتہٕ پتہٕ۔ گۄڈٕنِچ جماعت من النبیین، دوٚیِم جماعت والصدیقین، ترٛیٚیِم جماعت والشہداء۔ کمن ہٕنٛز وتھ؟ رٔٹِو یِمن ہٕنٛز وتھ۔ کیازِ؟ یِم چھِ درٛامٕتۍ آسان کٕہٕنٛزِ خٲطرٕ؟ ولا تقولوا لمن يقتل في سبيل الله۔ رۄب دپان، یِم میانہِ وتہِ منٛز قربان گٔے، ان کو کبھی مردہ نہ کہنا، بلکہ یہ زندہ ہوتے ہیں۔ تیٚلہِ کٔمۍ سٕنٛز وتھ رٹھ؟ سیدنا امام حسین رضی اللہ تعالیٰ عنہ سٕنٛز وتھ رٹھ، علی اکبر سٕنٛز وتھ رٹھ، عثمان غنی ذی النورین رضی اللہ تعالیٰ عنہ سٕنٛز وتھ۔ کیازِ یِمو ترٛوو سورُے پان، سورُے گرٕ بار، سورُے عیال کٕہٕنٛدِ خٲطرٕ؟ اسلام زندہ ہوتا ہے ہر کربلا کے بعد۔ پٔکِو، پٔکِو یِمن پٔزیارٮ۪ن پتہٕ پتہٕ۔ شہدان، یِمن نیکوکارن۔ وۄنۍ فرمو پروردگارن، والصالحین۔ بیٚیہِ پٔکِو کمن پتہٕ پتہٕ؟ صالحینن پتہٕ پتہٕ۔ اما یِم کم؟ دوٚپُن، یِمے گٔے امام ژور۔ یِم گٔے امام شافعی، امام مالک، امام احمد بن حنبل، امام ابو۔ رٔٹِو یِمن ژۄن ہٕنٛز وتھ، تُہۍ کیٛاہ گٔژھِو؟ کامیاب، تُہۍ گٔژھِو کامران۔ کیٛازِ؟ یِم چھِو تۄہہِ طریٖقہٕ ہاوان، یِم چھِو تۄہہِ طریٖقہٕ ہاوان، یِمو کوٚر شریعت آسان چانہِ خٲطرٕ۔ نتہٕ اوسُے نہٕ ژےٚ، ژےٚ چھے نہٕ پَیی بہٕ کیٛاہ کرٕ نٮ۪مازِ منٛز، بہٕ کِتھ پٲٹھۍ پرٕ نٮ۪ماز۔ یِمو ہیٚچھنووُکھ سُہ شریعت وۄنۍ۔ حضور علیہ السلامن ہُنٛد طریٖقہٕ ہیٚچھنووُکھ سُہ آسان طریٖقن اندر۔ گوٚو أکِس اِنسانس چھُ ضروٗری فالو کرُن۔ بچہٕ زاو، یہِ چھُ ضروٗری کٔمِس نِش نیُن؟ اُستادس نِش۔ امہِ پتہٕ چھُ یہِ ضروٗری سکوٗل ترٛاوُن، امہِ پتہٕ چھُ ضروٗری یہِ کالج ترٛاوُن۔ کانٛہہ زن دپہِ ہا گرِ بِہِتھ، ولہٕ پُشراوو خۄدایس، ییٚتی بنہِ عٲلِم تہِ، ییٚتی بنہِ مُتقی تہِ، ییٚتی بنہِ پرہیزگار، چلیا؟ نہیں بن سکتا۔ اس کے لیے آپ کو جانا پڑے گا، اس کے لیے آپ کو علم سیکھنا پڑے گا، استاذ کے پاس بیٹھنا پڑے گا۔ وَكُونُوا مَعَ الصَّادِقِينَ۔ پٔکِو کمن پتہٕ پتہٕ؟ صادقین۔ اللہ تعالیٰ فرماوان، یِم چھِو تِم صدیقین، أُولَٰئِكَ هُمُ الْوَارِثُونَ۔ یِم چھِو تِم مومن، تِم تقوی وٲلۍ، تِم پرہیزگار، یِم مےٚ وٲرِث در بنٲے۔ کمِکۍ؟ جنتٕکۍ۔ مگر وٲرِث در کیازِ بنٲے خداین؟ قرآن مجیدس منٛز چھُ اللہ رب العزت کران بیان سورہ انفالس اندر، دپان، إِنَّمَا الْمُؤْمِنُونَ الَّذِينَ إِذَا ذُكِرَ اللَّهُ وَجِلَتْ قُلُوبُهُمْ۔ رب دپان، یِم مومن، یِم تقوی وٲلۍ، یِم پرہیزگار چھِ تِم آسان، یِمن ہُنٛد ژےٚ خداے چھُے ونان، ژٕ رٹ وتھ، یِمن ہُنٛد ژےٚ رب چھُے فرماوان، ژٕ کرُکھ یِم فالو۔ مگر افسوس، اسہِ کٔرۍ ہیرو بالی وُڈٕکۍ فالو، اسہِ کٔرۍ کرکٹر بالی وُڈٕکۍ فالو، اسہِ لوگ مس تمہِ آیہِ تھاوُن، ییٚمہِ آیہِ وٕنکیٚنٕکۍ یہود تہٕ نصارا چھِ تھاوان۔ اسہِ لوگ ریش تمہِ آیہِ تھاوُن، ییٚمہِ آیہِ یہود تہٕ نصارا چھِ تھاوان۔ اسہِ بنٲے پنٕنۍ روے خاتوٗنن ہٕنٛدٮ۪ن روین ہٕنٛدِ کھۄتہٕ بدتر۔ أسۍ چھِنہٕ فالو کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ چھِنہٕ فالو کران یِم اولیاء کاملین تہٕ صالحین تہٕ متقین تہٕ پرہیزگار۔ فالو کوٚر حضرت عمر بن الخطاب رضی اللہ تعالیٰ عنہ۔ کُس؟ جناب محمد۔ یہِ اوس نصف دُنیاہس کران حکوٗمت۔ کیٛاہ اوس کران؟ حکوٗمت اوس کران نصف دُنیاہس، فاروق اعظم۔ مگر شۄنٛگان اوس تیٚلہِ تہِ کھٔزٕر دٮ۪لن ہٕنٛز چارپاے۔ کتھ پٮ۪ٹھ؟ پٔرِو، مطالعہ کٔرِو، پٔرِو۔ شۄنٛگان اوس تیٚلہِ تہِ کھٔزٕر دٮ۪لن ہٕنٛز چارپاے پٮ۪ٹھ۔ أمِس آو وننہٕ، اے امیر المومنین، کیوں سو رہے ہو؟ اتھ پٮ۪ٹھ کیٛازِ چھُکھ شۄنٛگان؟ دوٚپنکھ، میں نے اپنے مصطفیٰ کو اسی چارپائی پہ سوتے ہوئے دیکھا ہے۔ ییٚمۍ سٕنٛدِ خٲطرٕ پروردگارن دُنیا بنوو، دنیا سجو، اس نے کبھی دنیا کو گلے لگایا ہی نہیں، تو میں کیا کروں؟ بہٕ کتہِ رٹن دُنیا؟ یِہوٚے چھُ بیت المالٕچ کٲم کران، ژونٛگ چھُ ژلان حضرت سیدنا عمر فاروق رضی اللہ عنہس۔ یُتھُے بیت المالٕچ کٲم مۄکلے، امہِ پتہٕ آیہِ پنٕنۍ، یکدم کوٚرُن ژونٛگ ژھٮ۪تہٕ۔ کیٛاہ کوٚرُن؟ أمِس آو وننہٕ، حضوٗر، یہِ کیٛازِ؟ دوٚپُن، وۄنۍ یۄس کٲم چھِ، یہِ چھَنہٕ بیت المالٕچ کینٛہہ، یہِ چھِ وۄنۍ پٔرسنل کٲم، اس لیے گوٚو نہٕ یہِ بیت المال یہِ ژانٛگہِ سۭتۍ کرٕنۍ کینٛہہ، اس کے لیے اپنا پیسہ لگاؤ۔ ژےٚ کیٛاہ؟ مٔشیٖد ہُنٛدُے پونٛسہٕ، وَلہٕ سا سہلٕے چھُ، فی الحال خرچاوو۔ ہاں؟ درسگاہس دیُت کٲنٛسہِ پونٛسہٕ، فی الحال چھُ ہتا، وَلہٕ فی الحال نیرِ میٲنۍ زڑا۔ أسۍ چھِنہٕ سونٛچان یہِ کینٛہہ، أسی وَنان پَتہٕ أسۍ گٔے کیٛاہ؟ تقوی وٲلۍ تہٕ پرہیزگار۔ تقوی دیکھنا ہے تو فاروق اعظم کی طرف دیکھو، تقوی دیکھنا ہے تو صالحین کی طرف دیکھو، تقوی دیکھنا ہے تو پرہیزگاروں کی طرف دیکھو، تقوی دیکھنا ہے امام غزالی علیہ رحمہ کی طرف دیکھو۔ پتہٕ گژھی ژےٚ پانے خیال، تقوی کتھ چیٖزس چھُ ناو، دیٖن کتھ چیٖزس چھُ ناو، اسلام کتھ چیٖزس چھُ ناو۔ یتھ ژٕ پروپیگنڈا نیٚبرٕ کِنۍ کران چھُکھ، یہِ چھُ اسلام تہٕ یہِ چھُ اسلام، ایسا نہیں۔ اس کے لیے آپ کو پہلے اسٹڈی کرنا پڑے گا۔ امہِ خٲطرٕ چھُے ژےٚ گۄڈٕ پنُن پان امہِ خٲطرٕ تیار کرُن۔ پتہٕ دِ ژٕ دیٖنٕکۍ دم، پتہٕ کر ژٕ دیٖن بیٚیِس پٮ۪ٹھ فالو، لاگو، ییٚلہِ ژےٚ گۄڈٕ پنُن پان سنیومُت آسی۔ ییٚمۍ نہٕ پننِس پانس محاسبہ کوٚر، أمِس دپان، ہتا وَلہٕ میٲنۍ کٲم چھِ ونٕنۍ لُکن، لِمَ تَقُولُونَ مَا لَا تَفْعَلُونَ۔ اللہ تعالیٰ فرماو، تُہۍ کیازِ لُکن تہِ ونان یہِ نہٕ تُہۍ پانہٕ چھِو؟ سۄے حالت چھِ گٔمٕژ سٲنۍ۔ أسۍ ونان لُکن، مگر پنُن پان گوٚمُت کیٛاہ؟ مٔشتٕے۔ ہُہ ونان ہُمِس ہمسایس، اوہو، أمۍ کوٚر خانٛدر، خۄدا دِیِن نجات۔ پتہٕ ییٚلہِ أمِس پنٕنۍ وٲرۍ ونان، ژٕ اوسُکھ راتھ ہُمِس ونان، ییٚمِس کیٛاہ چھُکھ ونان؟ ہُہ تہِ گوٚو خانٛدرن پٮ۪ٹھ، پانہٕ گوٚو گٮ۪وناوُن، پانہٕ گٔے انٕنۍ بچہٕ کٔٹۍ تہِ، پانہٕ گٔے انٕنۍ ڈولہٕ وٲلۍ تہِ، پانہٕ گٔے انٕنۍ ویلی بوایز تہِ۔ پتہٕ ییٚلہِ بیٚیہِ کوٚر نا یہِ، ہتا أمِس کیٛاہ حرامٕے، پنُن پان أمِس گژھان مٔشتٕے، یہِ تُلان بیٚیہِ سٕے اوٚنٛگجہِ، أمِس کیٛاہ گوٚو؟ ژٕ کتہِ چھُکھ؟ پہلے خود کا دیکھو نا، ہم کہاں ہیں؟ اسہِ روٗد ہمیشہِ یِہوٚے عادت، أسۍ روٗدۍ ہمیشہِ بیٚیِس کیٛاہ کرنس؟ کرٹِسزم۔ أسۍ روٗدۍ ہمیشہِ بیٚیِس کھٲنس، مگر پنُن پان گوٚو اسہِ، ییٚمہِ سۭتۍ اسہِ دیٖنس کیٛاہ ووت؟ نۄقصان، ددار ووت۔ اس لیے میانیو جوانو، میانیو عزیزو، میانیو بزرگو، اگر دنیاہس منٛز کامیاب چھُ گژھُن، وکونوا مع الصادقین۔ گۄڈنِچ وتھ کمن ہٕنٛز چھِ؟ نبیینن ہٕنٛز۔ دوٚیِم صدیقینن ہٕنٛز۔ ترٛیٚیِم شہداہن ہٕنٛز۔ ژوٗرِم صالحینن ہٕنٛز۔ یِم چھِ ژور گروہ کٔرمٕتۍ پروردگارن بیان، یِمن پٮ۪ٹھ رۄبن فرمو انعم اللہ، یِمن چھُ خداین کوٚرمُت کیٛاہ؟ انعام عطا۔ یِمن ژورن جمٲژن چھُ خداین کوٚرمُت کیٛاہ؟ انعام عطا۔ رب دپان، تُہۍ رٔٹِوُکھ یِمے ژور جمٲژ تہٕ تُہۍ گٔژھِو کیٛاہ؟ کامیاب تہٕ کامران۔ اس لیے اللہ تعالیٰ ہس ٲسِو منٛگان، خدایا، اسہِ پکناو سیٚزِ۔ اَکھ گٔے ہاوٕنۍ، اَکھ گٔے ژٕ کرکھ، خدایا، اسہِ ہاو، اسہِ ہاو، اسہِ ہاو۔ گوٚو اَمیُک مطلب، یہِ چھُ، خدایا، اسہِ پکناو۔ کمن پٮ۪ٹھ؟ سیٚزِ وتہِ پٮ۪ٹھ۔ یِمن ژےٚ پکنٲوتھکھ، تِہنٛزی وتہِ پٮ۪ٹھ پکناو اسہِ تہِ، خدایا، تِمن صالحینن ہٕنٛز، متقینن ہٕنٛز، پرہیزگارن ہٕنٛز وتھ اسہِ پکناو تہٕ خدایا، یِمن وتن پٮ۪ٹھ۔ رب کائناتس آسو یِہوٚے دعا منٛگان، اللہ تعالیٰ دِیِن اسہِ وننہٕ بوزنہٕ کھۄتہٕ عمل کرنُک توفیق۔ تہٕ کیٛاہ کوٚر پننہِ زندگی منٛز شیخ عبدالقادر جیلانی رحمۃ اللہ تعالیٰ علیہ؟ کرو برونٛٹھ کُن بیان، کۄس زندگی کٔر بسر عبدالقادر جیلانی رحمۃ اللہ تعالیٰ علیہ، تہٕ کیٛاہ پیغام دیُت شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ پننٮ۪ن یِمن مُریدیٖنن، یِم مُریدیٖن وٕنکٮ۪ن ونان، أسۍ چھِ عبدالقادر جیلانی صٲبٕنۍ مُریٖد، مگر مُریٖد سٕنٛز کٲم کیٛاہ چھِ، اس پہ کوئی نظر کرتا ہی نہیں ہے۔ تہٕ اس لیے وٕچھو کُس طریٖقہٕ چھُ رٹُن، کمہِ آیہِ چھُ پکُن تہٕ کۄس وتھ چھِ اَسہِ پروردگار فرماوان۔ اللہ تعالیٰ دِیِن وننہٕ بوزنہٕ کھۄتہٕ عمل کرنُک توفیق۔ ربا، یتھ جماعتس کر نارس گُلزار، یہِ بستی کرُن آباد، یہِ علاقہٕ کرُن آباد، یِم بٮ۪مار تِمن کر شفا۔ ییٚتہِ چھُ میٲنۍ أکۍ عزیٖزن اوٚنمُت یہِ کینٹ اکھ آبُک، پروردگار عالمیٖنا، شاید چھس موج گُزریمٕژ، شاید اوسُم ونان مدثر صٲب، تہٕ پروردگار عالمیٖن اگر گُزریمٕژ چھس، تٔمِس کرُس مغفرت، امیُک ثواب واتناو تٕہنٛزِ ماجہِ۔ پروردگار اگر بند چھِ آزاد کرُن، اگر آزاد چھِ ترقی درجات کرُس، قبرِ ہٕنٛدۍ منازل کرُس سہل تہٕ آسان، سانٮ۪ن ارواحن سان۔ اے مولائے کائنات، یِم ییٚمہِ دُنیا درٛامٕتۍ تِمن سان۔ مشتاق صٲبس چھُ حال حالٕے باب صٲب درٛامُت، تٔمِس سان۔ پروردگارا سانٮ۪ن امواتن سان، ییٚمہِ جماعت کٮ۪ن ارواحن سان، زاہد صٲبس سان۔ آمین۔ وصلی اللہ تعالی علی خیر خلقہ محمد وعلی آلہ واصحابہ اجمعین۔